کٲشُر ٹیک یوٗٹیوٗب چینلہِ منٛز چھُ تۄہہِ سارنٕے دوستن ہُنٛد خٲر مقدم۔ دوستو، أزکِس یتھ ویڈیوس منٛز ہاوو بہٕ تۄہہِ أسۍ کِتھ کٔنۍ چلاوو ایئرٹیل سِمس پٮ۪ٹھ بالکل فری انٹرنیٹ۔ أسۍ کرو ویڈیو سٹارٹ۔ ماے ایئرٹیل ایپ منٛز گژھٕ بہٕ گۄڈٕنیتھ۔ مےٚ چھُ واے فاے کنیکٹ۔ بہٕ ہاوٕ تۄہہِ گۄڈٕنیتھ، مےٚ ما چھِ کٕہٕنۍ تہِ MB۔ ماے ایئرٹیل ایپ گٔے یَلہٕ، تُہۍ وٕچھِو پیک چھُ ایکسپایر گوٚمُت، 0 MB چھُ یَتھ منٛز، 0 MB۔ Account balance چھِ 0، ڈیٹا بیلنس چھِ 0.00 MB۔ بہٕ یِمہٕ واپَس۔ اَمہِ خٲطرٕ کیٛاہ چھُ تۄہہِ گۄڈٕنیتھٕے کَرُن؟ واے فاے کَرٕ بہٕ بنٛد۔ واے فاے اوس مےٚ اَمی موٗجوٗب تھوٚمُت یَلہٕ زِ بہٕ ہاوٕ تۄہہِ ماے ایئرٹیل ایپ منٛز مےٚ ما چھِ کٕہٕنۍ MB۔ اَمہِ خٲطرٕ چھُ تۄہہِ اَکھ ایپلِکیشن اَکھ کَرٕنۍ فونَس منٛز اِنسٹال۔ گۄڈٕ کٔرِو ڈاوُن لوڈ سۄ تُہۍ، لِنک چھےٚ ڈِسکرِپشَنَس منٛز دِتھ۔ اَتھ چھُ ناو @VPN اَتھ ایپلِکیشن۔ تُہۍ وٕچھِو ماے ایئرٹیل ایپ کہِ کھوورِ سایڈٕ چھِ @VPN black کَلرٕچ، یِہوٚے چھِ اِنسٹال کَرٕنۍ۔ اَتھ منٛز چھِ تھوڑا سا پراکزی اَسہِ کَرٕنۍ۔ پراکزی منٛز کیٛاہ چھُ کَرُن؟ أسۍ ترٛاوو اِنٹرنیٹ یَلہٕ گۄڈٕنٮ۪تھ، نیٹ چھُ تھاوُن یَلہٕ، تَمہِ پَتہٕ چھِ پراکزی کَرٕنۍ۔ پراکزی منٛز چھِ رِموٗو پورٹَس پٮ۪ٹھ چھِ ٹِک ترٛاوٕنۍ۔ تُہۍ وٕچھِو ییٚتٮ۪تھ چھِ رِموٗو پورٹ، اَتھ پٮ۪ٹھ چھِ ٹِک ترٛاوٕنۍ۔ ییٚتھَس چھُ آپشَنو منٛز اَسہِ کَرُن رِیَل ہوسٹ۔ تُہۍ وٕچھِو پراکزی ٹایپَن منٛز چھُ رِیَل ہوسٹَس پٮ۪ٹھ ٹیپ کَرُن۔ اَمہِ پَتہٕ وَسو أسۍ بۄن پَہَم، ییٚتھَس چھِ پراکزی سٔروَر۔ پراکزی سٔروَرَن منٛز لیکھِو تُہۍ 1.airtel.in، 1.airtel.in۔ اَمہِ پَتہٕ ؤسِو تُہۍ بۄن، بالکل کٔرِو تُہۍ یہِ سیو، بیٚیہِ چھُنہٕ کِہیٖنۍ کَرُن۔ سیو کرنہٕ پتہٕ لگہِ اتھ تھوڑا سا ٹایم۔ ڈیٹا گرٛیف وٕچھِو تُہۍ، ڈیٹا گرٛیف آو برٛونٛہہ کُن۔ ہیٚرِ کنہِ وٕچھِو تُہۍ کُنٛز کھٔژ، کُنٛز آیکن کھوٚت ہیٚرِ کنہِ۔ اَمہِ پتہٕ گژھو أسۍ بیک۔ بہٕ ہاوٕ تۄہہِ براوُز کٔرِتھ کینٛژھا زِ تُہۍ وٕچھِو فری یَس منٛز چھا اِنٹرنیٹ چلان کِنہٕ نہ۔ کینٛہہ چیٖز کَرو أسۍ سٔرٕچ ییٚتھَس، کینٛہہ GK news کَرٕ بہٕ سٔرٕچ۔ GK news. تُہۍ وٕچھِو بالکل فاسٹ سپیٖڈ کیٛاہ چھےٚ۔ یہِ ٹرٛک چھےٚ ایئرٹیلَس خٲطرٕ، بیٚیہِ چھَنہٕ یہِ کُنہِ بدل آپریٹرَس پٮ۪ٹھ چلہِ نہٕ یہِ کینٛہہ، ایئرٹیلَس پٮ۪ٹھ چلہِ یہِ آرام سان۔ وٕچھِو تُہۍ، گرٛیٹر کشمیٖر پیج چھِ یَلہٕ گژھان۔ بالکل وٕچھِو تُہۍ کۭژاہ اَصٕل ٹرٛک چھےٚ، کۭژاہ فٲیدٕ منٛد ٹرٛک چھےٚ۔ بالکل ہٮ۪کو أسۍ وۄنۍ فری اِنٹرنیٹ چلٲیِتھ ایئرٹیلَس پٮ۪ٹھ۔ باقٕے اگر ویڈیو پسنٛد آو، ویڈیو کٔرِو لایک، باقیَن دوستَن سۭتۍ کٔرِو شیئر۔ شُکریہ ویڈیو وٕچھنہٕ خٲطرٕ۔